السلام علیکم بچو، آز چھُ اَسہِ پَرُن سبق ہمسایہ۔ ہمسایہ گوٚو یُس پانَس سۭتۍ روزان آسہِ، پانَس نزدیٖک آسہِ روزان، سُہ گوٚو ہمسایہ۔ یہِ چھِ اَکھ کہانی یَتھ منٛز أسۍ پَرو ہمسایَس کیٛاہ پَزِ ہمسایَس سۭتۍ سلوٗک کَرُن، تِمَن کِتھ پٲٹھۍ پَزِ پانہٕ ؤنۍ اَکھ أکِس سۭتۍ روزُن۔ ییٚتٮ۪تھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ: پڑوس، چیک اپ، عقل مند، کارنامہ، ہمسایہ۔ پڑوس گوٚو نزدیٖک، چیک اپ گوٚو معاینہٕ کَرُن، ڈاکٹرس اَتھِ چیک اپ کرناوُن، وٕچھناوُن۔ عقل مند گوٚو عقل وول، دانا اِنسان۔ کارنامہ گوٚو قٲبلِ تعریٖف کٲم۔ ہمسایہ گوٚو ہمساے۔ اسلم اپنی امی کے ساتھ گھر میں اکیلا تھا۔ اس کے پاپا باہر گئے تھے۔ رات کو اچانک اس کی ماں بیمار ہو گئی۔ اسلم تیسری جماعت میں پڑھتا تھا۔ وہ چھوٹا تھا، اس کی سمجھ میں نہیں آ رہا تھا کہ کیا کریں۔ امی درد سے چیخ رہی تھی۔ وہ دوڑ کے گوتم انکل کے پاس گیا۔ گوتم کا مکان سامنے تھا۔ اس نے آواز دی، "گوتم انکل، گوتم انکل۔" گوتم جاگ گیا۔ وہ باہر آیا اور اسلم سے پوچھا، "بیٹا، کیا بات ہے؟" اسلم نے کہا، "انکل، پاپا باہر گئے ہیں اور امی اچانک بیمار ہو گئی ہے، سمجھ میں نہیں آ رہا ہے کہ کیا کروں۔" گوتم نے کہا، "گھبراؤ نہیں، سب ٹھیک ہو جائے گا۔" اس نے اندر جا کے اپنی بیوی کو جگایا اور اسے ساری بات بتائی۔ گوتم اسلم کے ساتھ اس کے گھر آیا۔ اس نے اسلم کی امی کو سلام کیا اور پوچھا کہ کیا تکلیف ہے؟ اس نے بتایا کہ دم گھٹ رہا ہے، سینے میں تکلیف ہے، سر بھی چکرا رہا ہے۔ گوتم نے اسلم سے کہا، "تم امی کے پاس رہو، میں ابھی آتا ہوں۔" گوتم اپنے ایک اور ہمسایہ علی محمد کے پاس گیا۔ وہ ایک ڈاکٹر تھا۔ اس کو جگایا۔ ڈاکٹر باہر آیا۔ وہ گوتم کو جانتا تھا۔ اس نے حیران ہوتے ہوئے پوچھا، "اتنی رات گئے آپ کیسے آئے؟" گوتم نے بتایا، "بھابھی کی طبیعت اچانک خراب ہو گئی ہے، اس کا دم گھٹ رہا ہے، سینے میں تکلیف ہے اور سر بھی چکرا رہا ہے۔" ڈاکٹر نے کچھ دوائی اٹھا لی اور گوتم کے ساتھ ہو لیا۔ اسلم اپنی امی کے ساتھ گھر میں اکیلا تھا۔ اسلم اوس لڑکہٕ اکھ، یہِ اوس پننہِ ماجہِ سۭتۍ گرس منٛز کُنُے زوٚنُے۔ اس کے پاپا باہر گئے تھے۔ أمۍ سُنٛد پاپہٕ اوس گوٚمُت، أمۍ سُنٛد مول اوس گوٚمُت کوٚت تانٮ۪تھ۔ رات کو اچانک اس کی ماں بیمار ہو گئی۔ راتھ کِس گٔے أمِس مٲج اچانک بٮ۪مار۔ اسلم تیسری جماعت میں پڑھتا تھا۔ اسلم اوس پران ترٛیٚیِمہِ جمٲژ۔ وہ چھوٹا تھا۔ یہِ اوس لۄکُٹ۔ اس کی سمجھ میں نہیں آ رہا تھا کہ کیا کریں۔ أمِس اوس نہٕ سمجھ یِوان کینٛہہ بہٕ کیٛاہ کرٕ۔ امی درد سے چیخ رہی تھی۔ مٲج ٲس دادِ سۭتۍ کران کرٛٮ۪کھ کرٛٮ۪کھ۔ وہ دوڑ کے گوتم انکل کے پاس گیا۔ یہِ گوٚو، أمۍ تُج دَو تہٕ گوٚو گوتم انکلس نِش۔ گوتم کا مکان سامنے تھا۔ گوتمہٕ سُنٛد مکان اوس یِمن برونٛٹھ کنہِ۔ اس نے آواز دی، "گوتم انکل، گوتم انکل۔" أمۍ کوٚر آلو، "گوتم انکل، گوتم انکل۔" گوتم جاگ گیا۔ گوتم گوٚو ہُشار۔ وہ باہر آیا، سُہ درٛاو نٮ۪بر اور اسلم سے پوچھا، پرٛژھُن اسلمس، "بیٹا، کیا بات ہے؟ بیٹا، کیٛاہ دٔلیٖل چھِ؟" اسلم نے کہا، اسلمن کیٛاہ ووٚننس؟ "انکل، پاپا باہر گئے ہیں۔" دوٚپنس، "انکل، مےٚ چھُ پاپہٕ گوٚمُت نٮ۪بر اور امی اچانک بیمار ہو گئی، مٲج گٔیم اچانک بیمار۔ سمجھ میں نہیں آ رہا ہے، مےٚ چھُنہٕ یِوان سمجھ کینٛہہ، کیٛاہ کرو، بہٕ کیٛاہ کرٕ؟" گوتم نے کہا، گوتمن کیٛاہ ووٚننس؟ "گھبراؤ نہیں، سب ٹھیک ہو جائے گا۔" دوٚپنس، "ژٕ مہٕ گابراو کینٛہہ، سورُے کینٛہہ گژھِ ٹھیٖک۔" اس نے اندر جا کے اپنی بیوی کو جگایا۔ سُہ ژاو اندر تہٕ کٔرٕن پنٕنۍ خاندارِنۍ ہُشار اور اسے ساری بات بتائی، أمِس ؤنِن سٲرٕے دٔلیٖل۔ گوتم اسلم کے ساتھ اس کے گھر آیا۔ گوتم ووٚتھ تہٕ گوٚو اسلمس سۭتۍ أمۍ سُنٛد گرٕ۔ اس نے اسلم کی امی کو سلام کیا۔ أمۍ کٔر اَتہِ اسلمنہِ ماجہِ سلام اور پوچھا، بیٚیہِ پرٛژھنس کہ کیا تکلیف ہے؟ دوٚپنس، "کیٛاہ دٔلیٖل چھِ؟ کَتھ چھی دود؟" اس نے بتایا کہ دم گھٹ رہا ہے۔ دوٚپنس، "مےٚ چھِ گژھان تھوڑا شاہ بنٛد، سینے میں تکلیف ہے، بیٚیہِ چھُم سیٖنس دود، چھاتہِ چھُم دود، سر بھی چکرا رہا ہے، چکر تہِ چھُم یِوان۔" گوتم نے اسلم سے کہا، گوتمن ووٚن اسلمس، کیٛاہ ووٚننس؟ "تم امی کے پاس رہو۔" دوٚپنس، "ژٕ بیٚہہ ییٚتی ماجہِ نِش، میں ابھی آتا ہوں، بہٕ یِمے وٕنۍ جلدی۔" گوتم اپنے ایک اور ہمسایہ علی محمد کے پاس گیا۔ گوتم ووٚتھ تہٕ گوٚو أکِس بیٚکِس پننِس ہمسایس نِش، تٔمِس اوس ناو علی محمد۔ وہ ایک ڈاکٹر تھا۔ سُہ کیٛاہ اوس؟ سُہ اوس اکھ ڈاکٹر۔ اس کو جگایا، کوٚرُن سُہ ہُشار۔ ڈاکٹر باہر آیا، ڈاکٹر درٛاو نٮ۪بر وہ گوتم کو جانتا تھا، سُہ اوس أمِس گوتمَس زانان۔ اس نے حیران ہوتے ہوئے پوچھا، یہِ گوٚو حٲران، پرٛژھنَس، اتنی رات گئے، آپ کیسے آ گئے؟ دوٚپمَس، ییٖژ راتھ کِژھ کِتھ پٲٹھۍ آکھ ژٕ؟ گوتم نے بتایا، گوتمَن ووٚننَس، بھابھی کی طبیعت اچانک خراب ہو گئی۔ دوٚپنَس، بھابھی گٔے اچانک بیمار۔ اس کا دم گھٹ رہا ہے، تٔمِس چھِ تھوڑا شاہ گژھان بنٛد۔ سینے میں تکلیف ہے، سیٖنَس چھُس دود۔ اور سر بھی چکرا رہا ہے، بیٚیہِ چھُس یِوان چکر کَلَس۔ ڈاکٹر نے کچھ دوائی اٹھا لی، ڈاکٹرن تُل کینٛہہ دوا۔ اور گوتم کے ساتھ ہو لیا، ووٚتھ تہٕ درٛاو گوتمَس سۭتۍ۔